چونکہ ہندوستانس مزود اکھ کٲشر اکھ یم کتاب لیچھ اتھ پیٹھ اگر اسہ بت پرستش کران اگر اسہ بتن چھ جھکان اگر اسہ بتن چھ سجدہ کران کون سی بڑی بات ہے مسلمان بھی کعبہ کے سامنے جھکتے تم تہ ہسہ جھکان کا بیت اللہ تمو تہ ہسہ پنن معبود بنومت بیت اللہ تک کمار صحابہ لیچھ کتاب یمو تتھ مز لکھ رب ہاذ البیت رب ہاذ البیت یم گھر کس رب سن رب ہاذ البیت یعنی اللہ تعالیٰ ون یت کرو گرس کرو عبادت کعبس جھکان اس کس جھکان اللہ تعالیٰ سندس حکمس ربن دکن کرو رخ ام موجود سے اوکن رخ کران حضرت فاروق اعظم رضی اللہ تعالیٰ ون حجر اسودس دس اے حجر اسود چھ کن اخ نہ ہیک ث نفع دت نہ ہیک ث نقصان دت مگر بس ام موجود بوس کران نوشون بوس کران حضرت محمد رسول اللہ اگر نے نبی رحمت صلی اللہ علیہ وسلم ایسے بوس کران بہ کرہ ہرگز بوس کہین کو حضرت عمر سے دپن یہ کن چھ نفع تو نقصان دین واجب مگر آج کشیر ہند بزرگ گسان سہ کیاہ کران سہ تہ گرد مز انا کفن لتنویت سہ دپن شاید مہ کریم یہ گرد کیا اس چیز نہ ثابت ہے شریعتن اور صرف اللہ تعالیٰ سند رضا خطر اس کعبۃ اللہ کن جھکان یعنی اس کعبہ معبود بنومت اس معبود برحق اللہ تعالیٰ اور اللہ تعالیٰ سن حکم چوکن جھکن اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم لإیلاف قریش إیلافهم رحلة الشتاء والصیف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف سورة قريش شان نزول کے اعتبار سے مکی سورة مبارکہ مکہ سندر نازل سپدیومت حضرت رسول اکرم صلی اللہ علیہ وسلم پہ یہ جمہور مفسرین ہن رائے تو تہن تجزیت اللہ ابن القلبی یا بے اخذ مفسر چت مدنی بیان کران مگر چونکہ تہندس دعوس پت کن چھ زیادہ مضبوط دلیل کہین اس لیے جمہور مفسرین اتھ پہ متفق کہ یہ سورہ مبارکہ ہسہ مکہ تو مکرمہ سندر نازل سپدیومت حضرت رسول اکرم صلی اللہ علیہ وسلم اور دوم ام سورہ مبارکک متن تو یہ چیز بیان کران کہ یہ مکی سورہ مبارک اور ات سورہ مبارکس پت کن اخ تاریخ اخ چونکہ مکہ المکرمہ سندر حضرت ابراہیم علیہ نبینا علیہ الصلاۃ والسلام اس دعا کر کہ یہ شہر گس اس وادی غیر عزی زر اس یت مز کھین خطر اس کی میلان یت مز پیداوار اس نیران ریگستان ریگستان اس مگر اللہ تعالیٰ ہن کور حضرت ابراہیم علیہ الصلاۃ والسلام سن دعا قبول کہ اتھ سر زمینس پہ چھ کانہ پھل فروٹ کانہ میو اس نو ونکینس میلان چھ اگر چھ تتہ چھ نیران مگر دنیا پرت کانہ چیز کوت واتان اوتے واتان اور اتھ پہ چھ پتہ سہ ڈسٹریبیوٹ گسان یہ پڑی چھ نا روز سب جائے نماز آسان انان پتہ چھ آسان میلان چینا لکھت ویٹو حرفو چھ دپان مولوی صاحب یہ زنی میں کتہ کعب مز بہرحال لإیلاف قریش یمن قریشن سے اللہ تعالیٰ احسان یاد پاون یہ سورہ مبارکس اندر کیونکہ عربس اندر یم سات قحط سالی اس غربت اس زیادہ تجارت اس یم اس پت نبر گسان تجارت کرنے خاطر یا اس یمن گسان یا اس شام گسان یا باقین علاقن اس گسان یم اس تاجر مگر یہ سہ دور یل ڈاکہ زنی اس یل ژور اس ڈاکو اس کافر ہند کافر اس لوٹنے یوان یعنی کانہ اس نہ با حفاظت ہیکان وت پکت کی مگر یم زن اتک مکک اس نیران تجارت کرنے خاطر اگر کانہ ڈاکو یمن ڈاک ترائت مال نی ہے ژور یل سہ بوزان اس یم کتی سٹوس دمو واپس سوس دبا ہے نہ نہ یم کعبک متوی اور یمن اس عزت کم سیتن کعبس سن ہے یہ کعبک متولی یہ قریشو مز یہ کعبس واتان یم حاجن تریش چوان یہ پوس لاگن کت ات خیر خی ہز کام حتیٰ کہ ابو جہلس متعلق آمت سہ اس ست رلت حاجن چوان سہ دن یمن گھن رلو تکلیف پیون اور پتہ اس تقریباً
پرت حاجز دیوان پلو سوٹ اکھ اکھ سات یعنی یہ چا نیک کامی کرت بی قرائے یعنی قرائے شو مز مکیو یعنی قابط اللہ کیو خیدمو مز قابط صفحی کرن وول قابط دون وول قابط اتر مالن وول مگر ٹھکان کس جہنم جہنم سے کیا داخل گئے سکتے کوئی یم چیز سن یا زی کانچہ بڑی کوئی بڑ مشرک آسان دبان ہے تاز جاہتا جائے پاکس وہ ہوتی ہے یہ چاہ وہ انتے گلتا کو جاہل زاو تا تھی پلو تا تھی موت تا تھی ابو اللہ پلو تا تھی موت تا تھی مگر یہ اللہ تم جانتا ساتھ سانتا کشیر ان حج اگر توار گیسی کس کامال آشبا تھا اگر شرک گلازت اندر کی نئے اسٹیمیس توار گسن سرچن جانتی بنا کین بارہر یمن چھ اللہ تعالی یمن قرائشن ونان یمن مکہ روزن ونان یا توی کریو سو وقت یاد یہ انساتن کیا ہو اس ڈاک زنی سور اس انساتن اس حضر لکھوچان سفر کرنس مگر اللہ تعالی کم انام کرنو تای لئیلا فی قرائش مانوس گئی قرائش خوگر بنی آدی بنی یا یمن میلے خوشی انساتن لئیلا فی قرائش تبا ایلا فیہم یہ خوگر یہ مانوز گا سن کیا اس ایلا فیہم رحلت الشتاء والصیف یہون سفر کرن سردی منزد گرمی منز یعنی یہ مسئلہ کہ مانوز ہم چیز سیتن یہ مانوز گرمس منزد سفر کرن سردی منزد سفر کرن گرمی تی سردی ہون سفر تشتاء والصیف سردی تی گرمی ہون سفر کیا اس چونکہ یہ مجھ وری کس وری اس تجارت کران وری کس وری اس اس ہم کام کران مجھ پانن کفل پکنا وان ریحلہ تشیطائی وصائف ریحلہ سفر اس کران تشیطائی وصائف سردید گرمی ہون یہ سفر کیا ہو ساسان یہ مجھ گرم اس مجھ گسان شام چونکہ شام چھ سرد علاق یہ مجھ گسان تجارت کرنے خطر کوت شام اور سردی مجھ اس ہم گسان کوت یمن یمن چھ گرم علاق اچھن تیور آسا مانتون بلا مشابہ اگر اس انگلس پوچھو جوم تی کشی وہاں دس مز کوچھ چلا یہ تھی جوم یا نیابر اہا پوچھو نبری میوان ریت کائل کوت کشیر چونکہ اسی سارت علاق ریت کائل خطر شیواریا اصل مگر وہاں دس خطر شیواریا کروٹ ہے موجود چوان دس کوت گسا یعنی برابر اس مکی کی مز گسان گرمس مز اسی شام گسان چونکہ سوچ تھنڈ علاق اور ساردی مز اسی گسان کوت یمن چونکہ یمن چھ گرم علاق یون سفر اس آسان جاری تجارتی کفر اس آسان یہ جاری اور طبعا صحابہ اکبار رضوان اللہ علیہ اجمعین تیم سا تجارت اس کران اللہ مدین اس نس قحط سلی وس اللہ کین اس کھین خطر امن دون تو اس تجارتی کفر واتا حضرت عثمان غنی رضی اللہ تعالیٰ حضرت عثمان اس ایک دا کفر تجارتی کفر آب مسیس اونٹن پر یہ حضرت گل بائی کی سامان امیس آئی تیم ساتن کبار صحابہ کے بارے زبان اللہ علیہ مجمعین تیم ہوں تو بس وال دی ایس ایس بگراو لکن مز ایس دی موئی 10% نفع انہوں نے میں شاہم خود زیاد میالان انہوں نے وہ پرسن دی موئی انہوں نے ایم خود زیاد میالان حتی کہ انہوں نے 90% دی موئی انہوں نے 8% دی موئی نفع انہوں نے میں شاہم خود زیاد میالان انہوں نے ایم خود زیاد پوچھ دیوان حضرت عثمان چکلان دیش مفت بگراوان مدین کے روزن والن دبن میں شاہم خود زیاد دیوان زیاد پاکی حضرت اللہ جل شانہو جل ذکرہو یعنی ہوں دو سوری تجارت اس پر یہ میں شام اس کن گسان گرم اس منز اور یمن اس منز اس روزان سردی منز چونکہ یمن چھ گرم علاق دبان یہ لیے سردی منز تو تجارت گرم اس منز تو تجارت قفل تو سلامت وقت سلامت ڈاکو تشن یہ من ایم گر کے وجہ چھیڑان یہ ماشا ات گر اس کیا متولے دبان یوس تو یہ من عزت وکار میلیو یویلیو سوری کن سیتے امی کعب سیتن دبن فلیعبدو رب حازل بی فلیعبدو پس یمن پیز عبادت کرن فلیعبدو یعبدو فیل مزاریہ ان کو عبادت کرنی چاہیے اس وقت بھی اور آئندہ بھی فلیعبدو پس یمن پیز عبادت کرن رب حازل بی رب حازل بی کس رب سنس رب حازل بی یس یم گاروک رب یم گھر کی عبادت نا ایم گھر کس رب سز عبادت فلیعبدو رب حازل بیت رب حازل بیت اگر آشے یم گھر کی عبادت کرنی
تیلی ہے کہ بھوٹن ہن دعویٰ درست ٲسِت چونکہ ہندوستانس منز روٗد اکھ کٲشر اکھ ییٚمۍ کِتاب لیٖچھ اتھ پٮ۪ٹھ اگر أسۍ بُت پرستش کران اگر أسۍ بُتن چھِ جھکان اگر أسۍ بُتن چھِ سجدٕ کران کون سی بڑی بات ہے مسلمان بھی کعبہ کے سامنے جھکتے تم تہِ ہسا چھِ جھکان کتھ بیت اللہس تمو تہِ ہسا چھُ پنُن معبوٗد بنومُت بیت اللہ تتہِ کُمار صحابو لیٖچھ کِتاب یِمو تتھ منٛز لیوٗکھ رب حاضل بیت رب حاضل بیت ییٚمہِ گرٕ کِس رۄب سٕنٛز رب حاضل بیت یعنی اللہ تعالیٰ ووٚن نہ یتھ کٔرِو گرس کٔرِو عبادت اسہِ چھُنہٕ کعبس جُکان اسہِ کتھ جُکان اللہ تعالیٰ سٕنٛدِس حُکمس رۄبن دوٚپ اوکُن کٔرِو رُخ امہِ موٗجوٗب چھِ أسۍ اوکُن رُخ کران یِتھ پٲٹھۍ حضرت فاروق اعظم رضی اللہ تعالیٰ ووٚن نہ حجرِ اسودس دوٚپمس اے حجرِ اسود چھُکھ اکھ کٔنۍ اکھ نہ ہیٚکَکھ ژٕ نفع دِتھ تہٕ نہ ہیٚکَکھ ژٕ نۄقصان دِتھ مگر بہٕ چھُسے ژےٚ اَمہِ موٗجوٗب بوسہٕ کران مےٚ وٕچھمُت بوسہٕ کران حضرت محمد رسول اللہ صاحب اگر نہٕ مےٚ نبی رحمت صلی اللہ علیہ وسلم آسہِ ہے وٕچھمُت بوسہٕ کران بہٕ کرٕ ہا نہٕ ہرگِز بوسہٕ کِہیٖنۍ گوٚو حضرت عمر چھُ دَپان یہِ کٔنۍ چھُ نفع تہٕ نۄقصان دِنہٕ واجہِ مگر آز چھُ کٔشیٖرِ ہُنٛد بُزرگ گژھان سُہ کیاہ چھُ کران سُہ چھُ تَتہِ گردِ منٛز اَنان کفن لِتھنٲیِتھ سُہ چھِ دَپان شاید ما کَرِ یِم یِہوے گرد کیاہ یُس چیٖز نہٕ ثٲبِت آسہِ شریعتن اور صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ یہِ کعبۃ اللہس کُن جُکان یعنی اَسہِ چھُنہٕ کعبہ معبوٗد بنوومُت اَسہِ چھُ معبوٗدی برحق اللہ تعالیٰ اور اللہ تعالیٰ سُنٛد حُکُم چھُ اوکُن جُکُن اور یِمن قۄریشن تہِ چھُ یِوان وَننہٕ فل یا بُدوٗ رۄب حاضل بیت تۄہہِ ہا پَزیو اور مُفسِریٖن منٛز اکھ جماعت چھِ کران بیان دَپان اَتھ منٛز ہسا چھُ اِشارے پوشیٖد یِمن مُشرِکن چھُ یِوان وَننہٕ ہے مُشرِکو تۄہہِ نہ کٔرو نہٕ اللہ تعالیٰ سٕنٛز وفادٲری یا درٛٲیِو اللہ تعالیٰ سٕنٛز بد زوٚن گٔژھِتھ مگر توپتہٕ وٕچھِو تُہۍ اَمہِ گرٕ کہِ وجہ میلیو تۄہہِ یوٗتاہ حظ تُہٕنٛدۍ قٲفِل روٗدۍ سلامت وغیرہ وۄنۍ اگر تُہۍ حقیٖقی طور تٔمۍ سٕنٛز عبادت کٔرِو تۄہہِ کیاہ میلیو تُہۍ کٔرِو انداز یہِ گوٚو وٕنکیٚنس اگر تُہۍ حقیٖقی فرمانبردار بٔنِو حقیٖقی طور عمل کٔرِو تیٚلہِ کیاہ میلہِ تۄہہِ یعنی تیٚلہِ ہیٚکہِ اللہ تعالیٰ سٕنٛز زیادٕ انعامات تۄہہِ پٮ۪ٹھ نٲزِل گٔژھِتھ فل یا بُدوٗ رۄب حاضل رب حاضل بیت رب حاضل بیت یُس اسمی اِشارہ چھُ یہِ کَتھ کُن چھُ یہِ چھُ بیتَس کُن بیت چھُ اَمیُک مشارُن اِلے یُس زَن ترکیٖب کہِ حِساب اگر أسۍ وٕچھو رۄبا چھُ مُضاف البیتی چھُ مُضاف اِلے البیتی چھُ مُضاف اِلے اور اِشارٕ کو کُن چھُ مُضاف اِلیَس کُن فل یا بُدوٗ رۄب حاضل بیت بس پَزِ یِمن عبادت کَرٕنۍ تٔمِس کُنِس رۄب العالمیٖن سٕنٛز یُس ییٚمہِ گَرُک رۄب چھُ فل یا بُدوٗ رۄب حاضل بیت الدی اللہ چھِ اسمِ موصوٗل الدی اِشارٕ کو کُن اللہ تعالیٰ سٕنٛدِس ذاتس کُن یُس یہِ اسمِ موصوٗل یہِ چھُ مُبہم آسان یوٚتانۍ اَمیُک پوٗرٕ وضاحتی کرنہٕ توٚتانۍ چھُنہٕ یہِ فِکرِ تران الدی سُہ چھُ سُہ ذات اطعمہم تِم کھیٚنٲے نہٕ تُہۍ میٲنۍ جوٗ اِن بۄچھِ منٛز ییٚمہِ ساتہٕ تُہۍ بۄچھِ ہیٚتہِ ٲسِو یعنی کھٮ۪نَس خٲطرٕ روٗزوٗ نہٕ تۄہہِ کِہیٖنۍ یعنی یُس تہِ تۄہہِ تجارت وٕنکیٚنَس چھُ یُس تہِ مال چھُ یہِ چھُ کُس دِنہٕ وول چھُ تۄہہِ کھیٛاوَن وول ذاتہِ پاکہِ حضرتی اطعمہم من جوٗع وآمنہم من خوف بیٚیہِ دِتو تِم اَمُن تۄہہِ کَتھ منٛز یعنی تجارتی قٲفلہِ ہٮ۪کَن نہٕ تُہٕنٛدۍ اَمنہٕ سان پٔکِتھ تُہۍ ہیٚکِو نہٕ شامُک تہٕ یَمنُک سفر اَمنہٕ سان کٔرِتھ کِہیٖنۍ مگر یہِ اَمُن دِنہٕ وول کُس چھُ گوٚو اگر وٕنکیٚنَس تۄہہِ یوٗتاہ اَمن چھُ اگر تُہۍ حقیٖقی توحیٖد اِختیار کٔرِو اگر تُہۍ حقیٖقی معبوٗد سٕنٛز بندگی اِختیار کٔرِو سُہ کوٗتاہ اَمن کَرِ تۄہہِ عطا اور تٔمۍ سُنٛد یہِ حظ اصوٗلٕے چھُ اللہ تعالیٰ بیان کوٚرمُت سورہ نوٗرس اندر وعد اللہ الذین آمنوا منکم وعملوا الصالحات لیستخلفنہم فی الارض کما استخلف الذین من قبلہم ولیبدلنہم من بعد خوفہم امنا یعنی خوف گژھِ تبدیٖل کَتھ منٛز اور اسلٲمی عمارتس اندر چھُ بُنیٲدی چیٖز انسانس چھُنہٕ انسان سُنٛد خوف روزان أمِس چھُ صرف کُہُنٛد خوف آسان ذاتہِ پاکہِ حضرتی وآمنہم من خوف تٔمۍ ہسا دِتنو تۄہہِ اَمُن کَتھ منٛز خوفس اندر یعنی لُٹنُک خوف ژوٗرِ ہُنٛد خوف قتل گژھنُک خوف چوٗنٛکہِ تجارت یِم تجارتی قٲفِل چھِ آسان اکھ ٲسۍ یِم مال لوٗٹان بیٚیِس اِنسانس تہِ ژھٕنان کیاہ کٔرِتھ قتل کٔرِتھ تاکہِ أسۍ گژھو نہٕ ایٚکٕسپوز کہِ أسۍ کَتٮ۪تھ چھِ آسان یہِ لوٗٹ مار کران کانٛہہ وَتھ ٲس نہٕ محفوٗظ باسان مگر اَمہِ گرٕ کہِ وجہ ٲسۍ یِم محفوٗظ آز تہِ وٕچھِو تُہۍ اللہ تعالیٰ سٕنٛدٮ۪ن یہِ حظ مسجِدن اللہ تعالیٰ سٕنٛدٮ۪ن گرن اگر محلس منٛز چھُنہ کانٛہہ مسجِد زیُٹھ آسان تٔمِس چھِ سٲری عزت کران سُہ کَمہِ موٗجوٗب کران
سوشنا سوي نفر يس قوت روز مگر يكيم جيزن دي دي سياسات يبنيو خداي سنس غارز زوت مگر شبات عالد شئيس تمس تجنة تفرش کرن كيهن يا تمس لوگ نسامجون كيهن مكو زمداري آياتا کرن سيد القوم خادمهم قومك زوت شاصل قومك خادم مگر تم دب شاید چس بو پرمز مشرف تم وشت پات بو پات بوت كيهن فرحل لإلاف قريش لإلاف قريش مانوس گئی خوگر بنی قريش إلافهم تهون خوگر گسن تهون مانوس گسن کیا اس رحلة الشتاء والصيف تهون سردين تگرمين هن سفر سرد گرمس شام گسن سردين يمن گسن فليعبدوا رب هذا البيت پس پز يمن يم گر کس رب سن بندگی کرن يعني رب العالمين سن بندگی تي عبادت کرن الذي سجس رب العالمين أطعمهم من جوع يمتحان يتحان يمكات مزن بوش مزن وآمنهم من خوف بدونك آمن كات مز خوف صندر صدق الله العلي العظيم برحمتك يا أرحم الراحمين.